بسم الله الرحمن الرحيم۔ یہِ اوس مشہوٗر کہِ ساروی کھۄتہٕ زیادٕ دُشمن چھِ یہوٗدی رسول اکرم صلی اللہ علیہ وسلم ہٕنٛدۍ۔ ییٖتیٛاہ دُشمن ٲسۍ تِم، تِمو کٔر دعوت اَکہِ دۄہ رسول پاک صلی اللہ علیہ وسلم۔ ییٚلہِ طعام ہیوٚت کرُن حضوٗر پاک صلی اللہ علیہ وسلمو، تِمو اوس ماز روٚنمُت۔ مہمانس خٲطرٕ چھُ ماز پھوٚل رَنان۔ ییٚلہِ حضرتو دہنہِ مُبارکس منٛز ترٛوو یہِ ماز پھوٚل، بیٚیہِ ژۄچہِ رژھِ ہنا، یِتھ کٲٹھۍ اِنسان کھٮ۪وان چھُ، ژۄچہِ رژھا چھِ ژٹان، بیٚیہِ ترٛاوان ژھِنہِ پیٖنٛژ تَتھ سۭتۍ، تِکیٛازِ بَتہٕ ٲسۍ نہٕ تِم کھٮ۪وان تَتہِ کِہیٖنۍ۔ ژوٚٹ مکہ شریٖفَس منٛز، مدیٖنہ پاکَس منٛز، سٲرسٕے عربَس منٛز تقریٖباً ژوٚٹُے۔ وۄنۍ چوٗنٛکہِ مالدٲری تہِ بَنیمٕژ وغیرہ، وۄنۍ چھِ دۄشوَے چیٖز چَلان، ییٚمِس یہِ خۄش گژھِ۔ دہنہِ مُبارکَس منٛز ترٛووُکھ، ہیوٚتُکھ ژاپ دیُن اَتھ، فوراً کوٚڑُکھ واپَس، ترٛووُکھ پَتھر دسترخوانَس پٮ۪ٹھ۔ صحابہٕ صٲب اوسُکھ بیٛاکھ سۭتۍ، تٔمِس فرمووُکھ، "ژٕ تہِ کَڑ نٮ۪بَر۔" رواہ البخاری۔ "ژٕ کَڑ یہِ نٮ۪بَر۔" تٔمۍ کوٚر عرض، "کیٛاہ حض یہِ؟ کھیوٚن چھُنہ؟" فرمووُس، "نہ، ژٕ کَڑ نٮ۪بَر یہِ۔" عرض کوٚرُن، "حضرت، کیٛازِ؟" فرمووُس، "مازَس چھُ زہر رَلٲیِتھ، مازَس چھُ زہر رَلٲیِتھ۔" اَتھ منٛز چھِ ییٖژہن، بیٚیِس رِوایتَس منٛز بیٛاکھ ٹُکڑٕ، تٔمۍ کوٚر عرض، "تۄہہِ کٔمۍ حض ووٚنوٕ؟ کیٛاہ؟ تۄہہِ کٔمۍ ووٚنوٕ مازَس چھُ زہر رَلٲیِتھ؟" یعنی جبریٖل امیٖن علیہ السلام آوا پیغام ہٮ۪تھ، وحی گٔیا نٲزِل، اَتھ چھُ زہر رَلٲیِتھ؟ فرمووُس، نہ، جبریٖل آو نہٕ کینٛہہ، البتہ مازنٕے کَرِ مےٚ سۭتۍ کَتھٕ۔ مازَن ووٚن، مےٚ مہ حض کھیٚیِو کینٛہہ، مےٚ چھُ زہر رَلٲیِتھ، مےٚ چھُ۔ یہِ چھُ معجزاتَن منٛز، کبریتِ احمرَس منٛز تہِ چھُ یہِ معجزٕ۔ تٔمۍ دوٚپ، مےٚ حض کھیوٚو اَکھ میوٚنٛڈ۔ کیٛاہ؟ اَتھ کوٗتاہ کال لَگہِ ۂٹِس منٛز بۄن والنَس؟ زٕ ترٛےٚ نفر یِکوَٹَے کھٮ۪وان، أکِس چھُ وُنہِ شروٗع کَرنَے، بیٚیہِ کھیوٚو اَکھ میوٚنٛڈ، اَتھ کوٗتاہ کال لَگہِ؟ تٔمۍ دوٚپ، مےٚ حض کھیوٚو اَکھ میوٚنٛڈ۔ پَتہٕ گوٚو تٔمِس اِنتقال، تٔمِس صحابہٕ صٲبَس۔ مےٚ چھُ وَنُن، یِم ییٖتیٛاہ جٲنی دُشمَن آسَن، اگر تِمَن کانٛہہ مَرِ، افسوس گژھِ؟ سٲری تہِ مَرِ نہٕ۔ اِنسان دَپہِ، خۄشی کیٛاہ، دَپہِ، یِم چھِ دُشمَن، جٲنی دُشمَن۔ مگر سُہ گوٚو، ژٕ تہٕ بہٕ گژھو خۄش۔ دُشمَن موٗد، تِم ٲسۍ رحمتاً للعالمین، تِم کَتہِ گژھن خۄش؟ جواب کیٛاہ دیُتہوس؟ فرمووُس، یابن الخطاب۔ کیٛاہ؟ یابن، اے خطاب سٕنٛدۍ صاحبزادٕ۔ خطاب اوس تٔمِس مٲلِس ناو، حضرت عمر فاروق۔ خطاب سٕنٛدۍ صاحبزادٕ، ژٕ چھُکھ وَنان یہِ چھُ یہوٗدی سُنٛد جنازٕ، یے چھِ مےٚ تہِ پتہ، بہٕ چھُس نہٕ اَمہِ نِش بے خبر کینٛہہ، بہٕ زانَکھ یہِ۔ تیٚلہِ کیٛازِ گوٚو دُکھ؟ فرموس، اولادِ آدم چھُنہ؟ کیٛاہ؟ اولادِ آدم؟ بہٕ چھُس رب العالمیٖنَن سوٗزمُت اولادِ آدمَن کُن، کُنہِ خاص قبیٖلَس کُن چھُنہٕ سوٗزمُت کینٛہہ۔ بہٕ چھُس رحمتاً للعالمین۔ وما ارسلناک الا کافۃ للناس بشیرا و نذیرا۔ سُہ یہوٗدی ٲسۍتن، سُہ نصارا ٲسۍتن، سُہ کانٛہہ تہِ ٲسۍتن، بہٕ چھُس تٔمۍ سُنٛد نبی، بہٕ چھُس تٔمۍ سُنٛد۔ دُکھ چھُم اَمیُک کہِ یہِ درٛاو میٛانہِ شہرٕ منٛز، یُس ایٖمانُک شہر چھُ۔ کیٛاہ چھُ؟ یُس اِسلامُک شہر چھُ، یُس نوٗرٲنی شہر چھُ، ییٚتہِ پانہٕ تشریٖف فرما چھُ رسول اکرم صلی اللہ علیہ وسلم۔ 65 نامہِ مُبارک چھُ مدیٖنہ پاکس۔ کٔژ؟ کٔژ؟ 65۔ کِتابہِ منٛز چھُ لیٚکھِتھ، طابہ، طیبہ، دارالاسلام، قبۃ الاسلام، واریاہ نامہِ مُبارک۔ فرموس، یہِ درٛاو میٛانہِ شہرٕ منٛز ایٖمان روٚستُے۔ کیٛاہ؟ عذابٕکۍ ملٲیِک چھِ سۭتۍ۔ کیٛاہ چھِس؟ عذابٕکۍ ملٲیِک چھِس۔ یہِ چھُ طے، اِنسانَس چھِ مرنٕچ تٲڑ۔ بس۔ اَمے ساتہٕ گژھِ أمِس سۭتۍ معاملہٕ، یہِ دوزخی چھا کِنہٕ جنتی چھُ۔ اکھ گوٚو مٲدانِ محشر، پتہٕ گژھِ جنتس جہنمس۔ سُہ چھُ ٲسۍتھٕے، مگر مرنہٕ وِزِ چھُ اِنسانس پتہ لگان، أمِس چھا ہور گژھُن کِنہٕ یور گژھُن۔ یُس تٔمۍ عمل کٔرمٕژ آسہِ، سُے معاملہٕ گژھِ تٔمِس سۭتۍ۔ بہرحال، کٲفرو دوٚپ، از گژھن زٕ گژھٕنۍ زوٗنہِ۔ حضرتو کوٚر اشارٕ، رۄبس کُن منٛگُکھ دعا، یا اللہ، زوٗنہِ کر زٕ حصہٕ۔ اگر زوٗنہِ زٕ حصہٕ گٔے، یِم پرن کلمہٕ۔ ییٚلہِ مالدار تہٕ کھڑٕ پٲنٛچ کلمہٕ پرِ، کٲم کرٕنۍ گژھِ سہل تہٕ آسان۔ اللہ تعالیٰ ہن فرموو، ٹھیٖک چھُ، یِمن ہیٚیِو گۄڈٕ اقرار، عہد و پیمان، کہِ زوٗنہِ اگر زٕ حصہٕ گٔے، تُہۍ پٔرِوا کلمہٕ کِنہٕ نہٕ؟ تِمو دوٚپ، بِلکُل پرو۔ کھٲلِکھ سٲری جبلِ ابو قُبیسس پٮ۪ٹھ۔ 14ہِم زوٗن چھِ تابان۔ فرمووُکھ، تھٲیِو زوٗنہِ کُن نظر۔ اشارٕ کوٚرُکھ پننہِ دستہِ مُبارکہٕ سۭتۍ، انگُشتہِ مُبارکہٕ سۭتۍ یِتھ کٲٹھۍ۔ اشارٕ کوٚرُکھ، اتھ گٔے برابر منٛز زٕ حصہٕ۔ اکھ گوٚو منٛز گٔے سۄ رُم، نہ، اکھ حصہٕ گوٚو یتھ اندس، بیٛاکھ حصہٕ گوٚو یوکُن۔ یِم زٕ حصہٕ روٗدۍ دوٗر دوٗر۔ وۄنۍ چھنہٕ یہِ اکھ زوٗن یِوان بوزنہٕ کینٛہہ، اتھ گٔے نا زٕ حصہٕ۔ گردن پیوان یوکُن پھِرٕنۍ تہٕ اتھ یِوان اکھ حصہٕ بوزنہٕ، گردن پیوان یوکُن پھِرٕنۍ، اتھ یِوان بیٛاکھ حصہٕ بوزنہٕ۔ یِم روٗدۍ دوٗر دوٗر یِم حصہٕ۔ کۭتِس کالس؟ یوٗتاہ وقت چھُ دِگرٕ پٮ۪ٹھ شام تام، دِگرٕ پٮ۪ٹھٕ، کِتابہِ منٛز چھُ یہِ لیکھِتھ، کیٛازِ تَمہِ دۄہ ٲس نہٕ گٔرۍ آسان کِہیٖنۍ، نَتہٕ وَنن تِم 1.5 گٲنٛٹہٕ اوسا کِنہٕ 1.75 گٲنٛٹہٕ ٲسا کِنہٕ کیٛاہ۔ دِگرٕ پٮ۪ٹھ شام تام، ییٖتِس کالس رلٲے نہٕ یِم کھانٛٹ زٕ پروردگارن واپس، نہ۔ فرمووُکھ، اشہدوا، گواہ روٗزِو، زوٗنہِ گٔے زٕ حصہٕ۔ أکِس أکِس ووٚنُکھ، اشہد، زوٗنہِ گٔے زٕ حصہٕ، پَر کلمہٕ۔ تِم چھِ أکِس بیٚیِس کُن وٕچھان، أمِس کیٛاہ جواب دِمو۔ ییٚلہِ دِلچَن أچھَن گاشٕے آسہِ نہٕ کینٛہہ تہٕ تیٚلہِ وٕچھتَن سُہ خبر کۭتیٛاہ معجزات تہِ۔ قرآن پاکَن فرموو، تِمو ووٚن واپس، دوٚپُکھ، یہِ چھُ جادوٗ۔ کیٛاہ چھُ؟ جادوٗ۔ یہِ ہسا کوٚرُتھ ژےٚ سانٮ۪ن چشمن پٮ۪ٹھ جادوٗ۔ ژےٚ کٔرٕتھ نظر بندی۔ کیٛاہ کٔرٕتھ؟ اَسہِ چھِ یِوان یِم أکِس بوزنہٕ زٕ۔ نتہٕ چھِ زوٗن اَکے، اَتھ کَتہِ گژھن زٕ؟ اللہ تعالیٰ ہن فرموو، اقتربت الساعة وانشق القمر وإن يروا آية يعرضوا ويقولوا سحر مستمر۔ اگر تِم معجزٕ وٕچھن، تِم نہ حض پرنو کلمہٕ کینٛہہ، تِم ونن یہِ چھُ جادوٗ۔ کیٛاہ چھُ؟ بہرحال فرمووُکھ قیامت آیہِ نزدیٖک۔ سوال، تنہٕ تہِ 1500 ؤری گوٚو۔ فرمووُکھ، اکھ حساب چھُ ییٚمہِ دُنیاہُک، بیٛاکھ حساب چھُ رب العالمین سُنٛد۔ تہِ کیٛاہ گوٚو؟ اللہ تعالیٰ ہن فرمووُکھ قرآنِ پاکس منٛز، اکھ آسہِ مٲدانِ محشر، مٲدانِ سُہ کوتاہ بوٚڑ آسہِ، یعنی وقت کوتاہ آسہِ تَمیُک۔ قرآن پاکس منٛز چھُ سورہ معارجس منٛز، كان مقداره 50 ألف سنة۔ اے دُنیہٕکیو اِنسانو، قیامتُک دۄہ آسہِ 50,000 ؤری۔ کٔژ؟ سورہ مزملس منٛز فرموو اللہ تعالیٰ ہن، فكيف تتقون إن كفرتم يوما يجعل الولدان شيبا۔ اے دُنیہٕکیو اِنسانو، تُہۍ کِتھ کٲٹھۍ بٔچِو تَمہِ عذابہٕ نِش، غضبہٕ قہر نِش، تَمہِ دۄہ نِش، ییٚمہِ دۄہ شُرۍ تہِ بُڈٕ گژھن، شُرۍ تہِ گژھن تیوٗت زیوٗٹھ۔ اَمہِ پتہٕ یُس وۄنۍ عالمِ آخرت یی پتہٕ، یہِ گوٚو مٲدانِ محشر، جنت جہنم، تتہِ یُس دۄہ آسہِ، یہِ تہِ فرموو اللہ تعالیٰ ہن، كألف سنة مما تعدون، سُہ آسہِ 1000 ؤری۔ کوٗت کال؟ یعنی ییٚتیُک 1000 ؤری، تتیُک اکھ دۄہ۔ ییٚلہِ ییٚتہِ 1000 ؤری مۄکلہِ، عالمِ آخرتس منٛز کٔژ دۄہ مۄکلن؟ اکھ دۄہ مۄکلہِ تتہِ۔ ییٚتیُک 1000 ؤری، تتیُک اکھ۔ گوٚو اللہ تعالیٰ سُنٛد چھُ حساب الگ۔ تمہِ اعتبار گوٚو وۄنۍ ڈۄڈے دۄہ۔ کوٗت کال گوٚو؟ ییٚلہِ یہِ آیت نٲزِل گٔے، تنہٕ پٮ۪ٹھ از تام گوٚو، اسہِ نِش گوٚو 1500 ؤری تقریباً۔ رۄبس نِش کوٗتاہ کال گوٚو؟ ڈۄڈ دۄہ۔ تہٕ ڈۄڈ دۄہ کُس مسلہٕ چھُ؟ اس لیے فرموو قیامت آیہِ نزدیٖک۔ پتہٕ فرمایکھ قیامتٕچ علامتہٕ۔ تِمو علامتو منٛز فرمووُکھ اکھ علامت، میٲنِس اُمتس گژھِ ایمان کمزور۔ کیٛاہ گژھٮ۪کھ؟ سُہ یقیٖن روزِ نہٕ یِمن کینٛہہ۔ آسن میٲنی اُمتی، مگر سۄ یقیٖنٕچ کیفیت روزِ نہٕ کینٛہہ۔ بیٚیہِ فرمووُکھ کہِ میٲنِس اُمتس یی لالچ زیادٕ۔ کیٛاہ یِیَس؟ یعنی اکثر اُمت لالچی، طمعِ دُنیا، حُبِ دُنیا۔ لہذا تِہنٛز فکر، تِہنٛز محنت، یہِ آسہِ سٲرٕے دُنیا خٲطرٕ۔ کَمہِ خٲطرٕ؟ صُبح پٮ۪ٹھ شام تام آسہِ آسان أتھۍ دُنیاہَس سۭتۍ۔ سُلے آسہِ وۄتھان، گژھان باغس منٛز، تَتہِ گِران سۄمبراوان، ژوٗنٛٹھۍ والان، ژوٗنٛٹھۍ بران، کٹٲے کران، گُڈٲے کران، آب لدان، دُکانس پٮ۪ٹھ گژھان صُبح پٮ۪ٹھ شام تام۔ کٲشِرۍ وَنان، کٲشِرۍ دَپان، بانگہِ درٛاو تہٕ ژانگہِ ژاو۔ صُبحٕچہِ بانگہِ درٛاو دُنہِکِس کارس، آفتاب تہِ لوٗس، پتہٕ ییٚلہِ انہِ گٔٹ گٔے، گرن منٛز زٲلِکھ ژٲنٛگۍ، ییٚلہِ شامس بیٚیہِ لایٹ زالٕنۍ، ادٕ آو واپس۔ یہِ سورُے دۄہ تہٕ دین دیُتُن کتھ؟ أتھۍ دُنیاہس۔ اس لیے فرمووُکھ، میٲنِس اُمتس گژھِ ایمان کمزور۔ تمہِ سۭتۍ کیٛاہ گژھِ؟ نمبر 1، خۄداے سٕنٛدۍ احکام پھٕٹراین تِم۔ یکدم لاگن ژھٕنن ترٛٲوتھٕے۔ کھوژن تہِ نہٕ کینٛہہ، خوف تہِ آسہِ نہٕ کِہیٖنۍ۔ تَمیُک گۄڈٕنیُک چوٹ یُس وَسہِ، سُہ وَسہِ نٮ۪مازِ۔ کَتھ؟ سُہ وَسہِ نٮ۪مازِ۔ گۄڈٕنیُک چوٹ۔ وجہ فرمووُکھ کہِ نٮ۪ماز چھِ دیٖنَس منٛز ساروی کھۄتہٕ زیادٕ اہم فریضہٕ۔ کوتاہ اہم؟ فرمووُکھ، یوٗتاہ جسمس منٛز کلہٕ چھُ۔ کیٛاہ چھُ؟ زنٛگہِ روٚستُے ہیٚکہِ اِنسان ٲسِتھ، خۄداے کٔرِنۍ سانٮ۪ن نرٮ۪ن زنٛگن رٲچھ، مگر فطری طور ہیٚکہِ بِچور کانٛہہ معذوٗر ٲسِتھ، یا خۄدا بچٲیِن کانٛہہ حٲدثہٕ یی پیش۔ گوٚو زنٛگہِ روٚستُے تہِ ہیٚکہِ ٲسِتھ، نرِ روٚستُے تہِ ہیٚکہِ، ہیٚکہِ نا؟ مگر کلہٕ روٚستُے چھا دُنیاہَس منٛز چھا کانٛہہ وٕچھمُت اَسہِ؟ کلہٕ روٚستُے چھُنہٕ کٕہٕنۍ۔ فرمووُکھ، سۄے حیثیت چھِ نٮ۪مازِ دیٖنِ اِسلامَس منٛز، یۄس حیثیت اِنسان سٕنٛدِ باڈی منٛز کلس چھِ۔ کتھ چھِ؟ کلہٕ چھِ پہچان۔ کیٛاہ چھِ؟ اگر کلہٕ آسہِ نہٕ کِہیٖنۍ، پہچان کِتھ کٲٹھۍ کرہوس؟ یہِ کتھ لگہِ پتہٕ؟ آز چھِ آیڈنٹی کارڈ بناوان، پاسپورٹ بناوان، تتھ چھُ پٮ۪وان فوٹو مۄڑُن۔ اگر پھیکیو پٮ۪ٹھ بۄن کُن فوٹو مۄڑو تتھ، سُہ کرِ نا قبوٗل؟ کیٛاہ حض خیال چھُ؟ دپوس، یہِ چھِ میٛٲنی باڈی، سُہ کتہِ مانہِ؟ تتھ کیٛاہ چھُ مۄڑُن؟ تتھ چھُ مۄڑُن کلہٕ یُتُے۔ امیُک معنی گوٚو کہِ یِہوٚے چھِ پہچان اِنسان سٕنٛز۔ اَسہِ چھُ نا، یہِ چھُ فلٲنۍ صٲب، ہُہ چھُ فلٲنۍ، یہِ چھُ فلٲنۍ۔ فرمووُکھ، اِسلامٕچ پہچان تھٲو پروردگارن نٮ۪ماز۔ کیٛاہ تھٲوٕن؟